دیٖن چھُ ناو سراپا اللہ تعالیٰ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ پکُن۔ یِم چیٖز اللہ عز و جلن کٔرۍ حلال، تِم سمجھِنۍ حلال۔ یِم چیٖز اللہ تعالیٰ ہن کٔرۍ حرام، تِم سمجھِنۍ حرام۔ اور پتہٕ باضٲبطہٕ تمے آیہِ پنٕنۍ زندگی ڈالنٕچ، زندگی تراونٕچ کوٗشش کرٕنۍ۔ اگر أسۍ خلاصہٕ کرو شریعتُک، دیٖنُک، اتہِ چھِ زٕ ترٛےٚ چیٖز نیران۔ نمبر 1، اللہ عز و جل سٕنٛدِ وننہٕ مُطٲبِق، حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛز ذاتِ اقدس کہِ فرمودات مُطٲبِق کینٛہہ چیٖز مانٕنۍ، یِمن أسۍ بیٚیہِ اندازس منٛز پننِس معاشرس منٛز اعتقادات ونان، یتھ تہٕ پژھ ونان، مانُن تہٕ زانُن ونان، کینٛہہ چیٖز مانٕنۍ، کینٛہہ چیٖز ایکسپٹ کرٕنۍ، کینٛہہ حقائق، کینٛہہ ریئلٹیز، کینٛہہ چیٖز مانٕنۍ، لیکن تتھ پٮ۪ٹھ مکمل اعتماد کرُن خدا تہٕ خداے سٕنٛدِس رسولس۔ نمبر 2 چیٖز چھُ شریعت تہٕ دیٖن ناو کینٛہہ چیٖز، کینٛہہ احکام کرنٕکۍ۔ یِم چیٖز فرمٲے قرآنن کٔرِو، یِم چیٖز فرمٲے نبی اکرم صلی اللہ علیہ وسلم کٔرِو، تتھ منٛز قیل تہٕ قال کرنہٕ روٚستُے، تتھ منٛز دُہراے کرنہٕ روٚستُے، تتھ منٛز چون تہٕ چرا کرنہٕ روٚستُے تِم عملہٕ انجام دِنہِ، احکام انجام دِنۍ۔ یِم چھِ نمبر 2 پٮ۪ٹھ کینٛہہ چیٖز یِم زن أکِس انسانس عملاوٕنۍ چھِ۔ ترٛیٚیِم چیٖز، یِم چیٖز قرآن و سنت۔ اگر ونو یِتھ کٔنۍ، ترٛیٚیِم چیٖز، کینٛہہ چیٖز نہ کرٕنۍ، کینٛہہ چیٖز نہ کرٕنۍ، کینٛژو چیٖزو نِش رُکُن۔ یہِ چھُ ترٛیٚیِم چیٖز شریعتُک، احکامُک، دیٖنُک۔ کیٛاہ؟ یہِ فرموو خدا تہٕ خداے سٕنٛدِ رسوٗلن صلی اللہ علیہ وسلم، مہ کٔرِو۔ تہِ چھُنہٕ کرُن، یِہوٚے چھُ خلاف شریعت۔ کینٛہہ حقائق مانٕنۍ۔ مثلاً خدا چھُ، وُچھمُت چھُتھا؟ نہ۔ مگر ژٕ کیٛازِ مانان؟ ژٕ کیٛازِ مانان؟ کیٛازِ کہِ مےٚ فرموو خداے ذوالجلال، مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھُ یُتھن ایمان۔ ملائکہ مانٕنۍ، فرشتہٕ مانٕنۍ، پیغمبر مانٕنۍ، کتاب اللہ، کتاب خداے سٕنٛز مانٕنۍ، دیگر کتاب رب سٕنٛز کتاب مانٕنۍ، غٲب چھُ۔ یِم غٲب چیٖز تِم چھِ، مگر اَسہِ چھِ أتھۍ یِوان۔ خیر، مےٚ چھُنہٕ یہِ چیٖز عرض کرُن کینٛہہ، مگر مےٚ کوٚر بطور تمہیٖدن یہِ عرض۔ نمبر 1، شریعت، دیٖن چھُ ناو کینٛہہ حقائق مانُن۔ دیٖن چھُ ناو نمبر 2، کینٛہہ احکام تہٕ کینٛہہ چیٖز کرنٕکۍ۔ نمبر 3، کینٛہہ چیٖز، دیٖن چھُ ناو، شریعت چھُ ناو کینٛہہ چیٖز نہ کرنُک۔ خلاصہ کلام چھُ زندگی ہُنٛد یِہوٚے۔ مسلمان سٕنٛز زندگی ہُنٛد خلاصہٕ چھُ یی، مان کینٛہہ چیٖز، کر کینٛہہ چیٖز، مہ کر کینٛہہ چیٖز، یہ ہے کامل زندگی۔ اتھ چھُ وۄنۍ تفصیٖل، اتھ چھُ وۄنۍ تھوڑا بہت ایکسپلینیشن، اتھ چھِ ڈسکرائب کرُن، لیکن سُہ چھُنہٕ ییٚتھس موقعہٕ۔ تِموٕے چیٖزو منٛز أسۍ چھِ الحمدللہ، اَسہِ چھُ ربن فرمومُت، "هو سماکم المسلمون"، اَسہِ چھُ ربن تھوٚومُت ناو مسلمان۔ أسۍ چھِ مسلمان۔ أسۍ کۭتیاہ چھِ وُتران اَتھ پٮ۪ٹھ؟ أسۍ چھِ مومن۔ أسۍ کۭتیاہ چھِ وُتران اَتھ پٮ۪ٹھ؟ سۄ چھِ مےٚ تہٕ تُہنٛدٮ۪ن ذاتن بخوٗبی پَے۔ کانٛہہ اِنسان آسہِ نہٕ اَمہِ نِش بے خبر کینٛہہ۔ ہر اکھ چھُ باخبر۔ رشید صٲب باخبر، بشیر صٲب باخبر، گوہر صٲب باخبر، عبدالستار باخبر۔ بہٕ کوٗتاہ چھُس وُتران تَتھ چیٖزَس پٮ۪ٹھ، ایمانیاتن، مسلمٲنی۔ لیکن بحمد اللہ، أسۍ چھِ مسلمان۔ دوٚیِم چیٖز یُس مےٚ کرُن عرض، دوٚیِم چیٖز گوٚو وۄنۍ یُس مےٚ اصل چیٖز عرض کرُن۔ تِموٕے چیٖزو منٛز چھُ اکھ چیٖز یُس زن وارٕ کارٕ کٲلۍ کٮ۪تھ أسۍ کرو، یتھ ونان چھِ قربٲنی۔ سُہ شریعتُک اکھ حُکم، خداے ذوالجلال سُنٛد اکھ ایکسپلینیشن، خداے ذوالجلال سُنٛد اکھ امپلنیشن، خداے ذوالجلال سُنٛد اکھ آرڈر، حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سُنٛد طریقہ کار، حضرت خلیل اللہ ابراہیم علیہ الصلوۃ والسلام ہُنٛد اکھ مبارک عمل۔ تھوڑا بہت کٔرِو تُہۍ غور خوض۔ علیہ السلام چھُ پننِس فرزندس وٕچھان خوابس منٛز۔ کہانی چھنہٕ، قصہٕ چھُنہٕ، اخبارس منٛز چھنہٕ یہِ کتھ، میڈیاہٕچ کتھ چھنہٕ، یہِ کتھ چھِ سۄ یۄس زن در قرآن چھِ۔ کینٛہہ قصہٕ چھِ فلٲنی صٲب، گوہر صٲب، فِستٲنی صٲب گڑان یا تٲریٖخی اعتبار آسان، لیکن تتھ تٲریٖخی واقعہس چٲنِس میٲنِس وننس اور در قرآن آسنس واقعہس چھُ زمین و آسمان۔ سورہ صافات چھُ گواہ، اللہ عز و جل چھُ فرماوان، حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم چھُ قرآن پاک نازل گژھان۔ ابراہیم علیہ الصلوۃ والسلام سُنٛد قصہٕ چھُ بڑٕ تفصیل سان آمُت کرنہٕ بیان، واقعہ کرٕ نہٕ بہٕ عرض سورُے کینٛہہ، تھوڑا بہت ٹچ کرٕ بہٕ تُہنٛدِس ذہنس۔ اللہ عز و جل چھُ فرماوان، ابراہیم چھُ وٕچھان خوابس منٛز لگاتار پننِس فرزندس ذبح کران۔ إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ فرزندا، لگاتار حض چھُس وٕچھان بہٕ خوابس منٛز ذبح کران، چٲنۍ کیٛاہ رایا ترایا، چون کیٛاہ مشورہ؟ سُہ اوس صاحبزاد پیغمبر سُنٛد، سُہ اوس ولی اللہ، سُہ اوس پیغمبر۔ سُہ ما دپہِ سانہِ اولادن پٮ۪ٹھ ولہٕ حض، پتہٕ حض، یہِ حض، ہُہ حض۔ بابہٕ صٲبا، فانظر ماذا ترى چھُکھ ژٕ مےٚ ونان کہِ چٲنۍ راے کیٛاہ؟ میٲنۍ راے چھَنہٕ کِہیٖنۍ۔ ژےٚ چھُے تہِ کرُن یہِ ژےٚ رۄب سٕنٛدِ طرفہٕ چھُے آگٲہی، حُکم تہٕ ارشاد آمُت کرنہٕ۔ انشاءاللہ لبکھ ژٕ فرزندس صابر۔ مےٚ چھُنہٕ یہِ تہِ ونُن کِہیٖنۍ۔ مےٚ ووٚن یُتُے کہِ یہِ چھا در قرآن واقعہ کِنہٕ نہ۔ گوٚو ایتھنٹک چھُ، گوٚو صحیح تریٖن واقعہ چھُ۔ اکھ چیٖز چھُ مےٚ تۄہہِ تہٕ تُہنٛدِس خدمتس منٛز اکھ نتیٖجہٕ کڑُن۔ ییٚلہِ یہِ باب صٲب، ییٚمِس لقب خلیل اللہ، پننِس فرزندس، ییٚمِس لقب ذبیح اللہ، مِنا چہِ تتھ وادی اندر نِنُک قصد کران اور ریئلٹی منٛز پننِس خوابس تعبیٖر یژھان کرناوٕنۍ، کیازِ پیغمبر سُنٛد خواب چھُ آسان وحی کِس درجس منٛز۔ باب صٲبس ووٚنُن فرزندن، ژٕ کیٛاہ ونان مےٚ راے؟ ژٕ کر، ژےٚ کیٛاہ چھُے رۄب سٕنٛدِ طرفہٕ ارشاد حُکم؟ کاش سٲنۍ فرزند گژھِ ہن یِتھی پٲدٕ۔ کاش سٲنۍ اولاد گژھِ ہن یِتھی فرمان بردار مزاجس منٛز بٔنِتھ۔ کاش تُہۍ تہٕ بہٕ یِمن مالٮ۪ن ہٕنٛدۍ ٲسۍ فرزند، أسۍ گٔژھۍ پننٮ۪ن مالٮ۪ن ہٕنٛدۍ یِتھی بنٕنۍ۔ لیکن بننہٕ خٲطرٕ چھِ آسان یقیناً واریاہ کینٛہہ قربٲنی۔ اگر یہِ خلیل اللہ سُنٛد واقعہ امہِ اعتبار تہِ پرو، اللہ کی قسم، اس میں آپ کے لیے، میرے لیے سبق ہے۔ ابراہیم چھُ اکہِ سایڈٕ، اسماعیل چھُ بیٚیہِ سایڈٕ، دۄنوَے چھِ پیغمبر۔ بعد میں چھُ اسماعیل پیغمبر بنیومُت۔ یہِ چھُ دِوان أمِس ذبح کرنہٕ۔ مےٚ چھُ ونُن غرض یہِ، ابراہیم چھُ پننِس خوابس، یُس وحی کِس درجس منٛز چھُ، تتھ علی الاعلان تعبیٖر دِوان۔ رۄبس اوس ییٚتٮ۪ن منشہٕ بدلٕے۔ خلیل اللہ اوسُکھ پرکھُن، امتحانس منٛز وُتراونُک۔ ابراہیم، ژےٚ کرن دعویٰ محبتُک، اتھ محبتس منٛز وُترِکھا؟ اتھ محبتس منٛز چھُکھا کھرا؟ اتھ محبتس منٛز چھُکھا کمپلیٹ؟ اتھ محبتس منٛز چھُکھا کامل کِنہٕ نہ؟ تَلہٕ سا ژےٚ کرو امتحان۔ ژٕ تہٕ بہٕ چھِنا دعویٰ کران أسۍ چھِ مسلمان۔ واز پوٚرمُت سٮ۪ٹھاہ لُکو، واز بوٗز سٮ۪ٹھاہ لُکو۔ ضروٗرت چھِ، وقت چھُ، تقاضہٕ چھُ، عملٲیِو بُزرگو، عملٲیِو دوستو، عملٲیِو احبابو۔ اللہ کی قسم چھُ پوٚز دِوان۔ وقت یی، تُہۍ تہِ یژھِو، بہٕ تہِ یژھٕ، بہٕ پرٕ ہا نماز، بہٕ کرٕ ہا قربٲنی، بہٕ پرٕ ہا، بہٕ لیکھٕ ہا، بہٕ بنہٕ ہا حیادار، لیکن ماحول آسہِ سُہ تہِ۔ نبی صلی اللہ علیہ وسلم فرمانس پٮ۪ٹھ چھُ بارہا میٲنۍ نظر گژھان مےٚ ناقص انسان سٕنٛز۔ ترمذی شریفس منٛز چھِ روایت، لُکھ چھِ تتھ پران تہٕ گُزران۔ فاغتنم خمسا قبل خمس، پانٛژھ چیٖز زن غنیمت، امہِ برٛونٛہہ کہِ پانٛژھ چیٖز یِیَن ژےٚ۔ تِمو منٛز چھُ زٕ چیٖز مےٚ کرٕنۍ عرض۔ او جوانا، امہِ برٛونٛہہ کہِ ژےٚ یی بٕجر، ژٕ زان پنٕنۍ جوٲنی غنیمت۔ او مشغول برٛونٛہہ انسانا، فارغ انسانا۔ او فارغ انسانا، ژٕ زان پنُن پان فارغ، ژٕ زان پنُن پان غنیمت اتھ چیٖزس کہِ ژٕ چھُکھ وُنہِ فارغ، امہِ برٛونٛہہ کہِ ژےٚ یی کیٛاہ؟ مشغوٗلیت۔ اللہ کی قسم، دن دہاڑے دیکھو، افراد چھِ یژھان نماز پرِ ہا، تیٖتیٛاہ چھِ بزنسس منٛز گٔمٕتۍ بزی، نوکرین منٛز گٔمٕتۍ بزی، زنانن منٛز گٔمٕتۍ بزی اور دُنیہکٮ۪ن آورٮ۪ن منٛز گٔمٕتۍ بزی، لیکن نماز پڑھ نہیں سکتے۔ أنٛدرٕ چھُ کتہِ تام احساس پرہاو۔ بزرگا، ژےٚ چھُے وٕنہِ کۄٹھٮ۪ن ہوش، مسجد مہ آس ترٛاوان کینٛہہ۔ جوانا، ژےٚ چھُے وٕنکٮ۪س اکھ گولڈن چانس، ژےٚ چھےٚ اکھ گولڈن چانس تہٕ سُنہری موقعہٕ۔ ژٕ ہیٚککھ وٕنکٮ۪س سٮ۪ٹھاہ کینٛہہ کٔرِتھ۔ امہِ برونٛہہ کہِ ژےٚ یی بٕجر، اعضا گژھِ کمزور، جوارح گژھِ کمزور، یِم دِنۍ ٹوٹھ جواب۔ برابر پتہٕ یژھِ ہا، پتہٕ وَنہِ ہا، پتہٕ وَدِ ہا، مگر تتھ ودنس، یژھنس، چاہنس چھُنہٕ کٕہٕنۍ تہِ حسد۔ خیر، بہٕ ڈلہٕ نہٕ پننہِ موضوع نِش دوٗر کینٛہہ۔ ابراہیم علیہ الصلوۃ والسلام چھِ تعبیر دِوان تتھ حقیقتس منٛز رۄبس اوس کرُن امتحان ابراہیمس۔ خلیل اللہ کیازِ پیوٚو لقب؟ مےٚ چھُ یی کرُن۔ لُکھ چھِ ونان واریاہ کینٛہہ، تُہۍ ٲسِو سٮ۪ٹھاہ بوزان تہِ، سٮ۪ٹھاہ بوٗزمُت تہِ اور سٮ۪ٹھاہ ونان تہِ، فضائل و مسائل فرمٲیِو۔ سُہ کرٕ نہٕ بہٕ عرض۔ نہ ہٮ۪کہٕ بہٕ سُہ أڑِس گنٹس منٛز تُہنٛدِس خدمتس منٛز عرض کٔرِتھ۔ فضائل و مسائل قربٲنی، یہِ چھُ اکھ زیوٗٹھ اکھ موضوع اکھ، مگر بہٕ کرٕ نہٕ تہِ عرضٕے تُہنٛدِس خدمتس منٛز۔ بہٕ وَنہٕ کہِ خلیل اللہ چھُ سُہ پیغمبر، ابراہیم چھُ سُہ پیغمبر، لقب پیوس خلیل اللہ، اللہ کا محبوب۔ خلیل چھِ وَنان دوستس، اور تٔمِس دوستس یُس حقیقی دوست آسہِ، حقیقی دوست۔ تۄہہِ چھو پَے کیٛازِ پیوس لقب؟ نمروٗد سُنٛد نار ییٚمۍ وُچھ، تٔمِس چھِ وَنان ابراہیم۔ مٲلۍ سٕنٛز مخالفت ییٚمۍ وُچھ، تٔمِس چھِ وَنان خلیل اللہ ابراہیم۔ پوٗرٕ خاندان ییٚمِس گوٚو خلاف، تٔمِس چھِ وَنان ابراہیم خلیل اللہ۔ خاندانُک شُر یُس زَن اُمیٖدو سان زامُت اوس، یُتھ پیوٚو ترٛاوُن وادی غیر ذی زرع، قرآنٕچ ڈیفینیشن، تَتھ وادی اندر ییٚتہِ نہٕ گاسہٕ گرٛنٛڈ تہِ ٲس کینٛہہ، یۄس زَن قرآنن کوٚر بیان۔ ابراہیمو، خلیل اللہ، پنُن فرزند، پنٕنۍ خاندارِنۍ ترٛاوُن یتھ وادی منٛز، ییٚتہِ ہس آز خانہ کعبہ، ییٚتہِ ہس آز زمزم۔ قرآن چھُ گواہ، تٲریٖخ چھُ پران تُہۍ سٮ۪ٹھاہ بیٚیہِ اخبار، ہُہ عظمیٰ تہٕ یہِ کشمیر۔ قرآن تو پڑھو، احادیث مبارکہ صحیح دلائل کے ساتھ تو پڑھو۔ گوٚو کیٛاہ دٮ۪ماغن، گوٚو کیٛاہ میٲنِس دٮ۪ماغس، گوٚو کیٛاہ نوجوانن؟ سوشل میڈیاہس پٮ۪ٹھ ایران توران بکواس پران۔ خدا تہٕ خداے سُنٛد رسول سُنٛد کلام تہٕ حدیث ریئلٹی پرن نہٕ کینٛہہ، ریئلٹیز پرن نہٕ کینٛہہ، حقائق پرن نہٕ کینٛہہ، یُس زن ایتھنٹک چیٖز چھُ تِمن پرن نہٕ کینٛہہ۔ قرآن چھُ گواہ، غیر ذی زرع وادی منٛز پیوٚو ترٛاوٕنۍ زنان خاندارِنۍ تہٕ بیٚیہِ فرزند۔ لیوٗکھمُت چھُ مفسرینو، خاندارِنۍ چھِ ونان ابراہیمس، أسۍ کٔمِس ترٛٲیِتھ؟ ییٚتہِ چھَنہٕ کانٛہہ عمارت، ییٚتہِ چھُنہٕ کانٛہہ اِنسانٕے، ییٚتہِ چھُنہٕ کانٛہہ جانورٕے۔ یعنی وُڑوُن، ییٚتہِ چھُ کھوژُن دۄہلے یِوان، ییٚتہِ چھُ دۄہلے اِنسان پریشٲنی حال۔ ابراہیم، مفسرین چھِ ونان، ابراہیمن دیُت نہٕ جوابٕے۔ سُہ کھوٚت گُرِس، سُہ کھوٚت سوارِ، سُہ کھوٚت اوٗنٹس، کیٛاہ آسہِ ہا سوارِ، سُہ درٛاو۔ پتھ کُن تہِ چھُنہٕ وُچھمُت ابراہیم۔ مگر چونکہ خاندارِنۍ ٲس یہِ پیغمبر سٕنٛز، تِمو سمجھ کہِ یِمن چھُ یہِ حُکم خدا سُنٛد، حُکمِ الٰہی، میون رۄب کرِ نہٕ مےٚ ضایع کینٛہہ۔ حاجی صاحبانو، بارہا گژھن۔ مِنا کِس وادی منٛز چھُ یہِ واقعہ یاد کرناوُن، عمل چھِ کرنہِ۔ خداے ذوالجلال سُنٛد سُہ نظام، سُہ واقعہ چھُ، یہِ چھُ پیاناوُن یاد۔ خیر، عرض چھُس بہٕ کران، ابراہیم علیہ الصلوۃ والسلامس پیوٚو لقب خلیل اللہ، وجہ یہِ کوٚڑ اللہ تعالیٰ ہو سٮ۪ٹھاہو امتحانو کٔرِتھ۔ ژےٚ چھیا مُسلمانن وٕنکیٚس کانٛہہ امتحان لۄکُٹ سے لۄکُٹ یِوان پیش؟ ژٕ چھُکھا ونان مےٚ چلہِ نہٕ وٕنکیٚس سسٹمس منٛز، مےٚ کڑن گرِکۍ نٮ۪بر، دپن جیران چھُے پرُن، ژےٚ چھے مُلازمت میٖنۍ اتھلہِ پۄتھلہِ، ادے چھُنہٕ تیوٗتاہ مسلہٕ کینٛہہ، پرُن چھُے۔ سٮ۪ٹھاہ ہٲو تہٕ حسرت أمِس مٲلِس، أمِس ماجہِ، أمِس کورِ، أمِس مُلٲزمس، أمِس چھُ واریاہ، اگر بہٕ دۄہ راتھ ودو أمِس دٮ۪ماغس، اور یہِ چھُ پتہٕ تہِ سمجھان پننِس پانس، بہٕ چھُس مُسلمان، یہ مسلمان نہیں ہے۔ چھُنہٕ مُسلمان۔ یُس 10,000 رۄپین باپتھ پنُن ایمان کٕنہِ، مےٚ ؤنۍ ترٛےٚ چیٖز ترتیٖب سان، کینٛہہ حقائق ماننہِ۔ اگر تِم مانہوکھ نہٕ، پانے گۄڈے چھُنہٕ ماننہِ، یہِ کیٛاہ گوٚو تیٚلہِ؟ گوٚو کافر۔ یہِ کیٛازِ دۄہ تہِ یِوان مسجد، راتھ تہِ یِوان مسجد؟ یہِ کیٛازِ تعمیٖر کران بیت اللہ؟ یہِ کیٛازِ کورٮ۪ن والٮ۪ن نکھٕ؟ یہِ کیٛازِ ہمسایس تہِ کران؟ لیکن أمِس چھُ بُنیٲدی خرٲبی، أمِس چھُنہٕ اعتقاد صحیح کینٛہہ۔ یہِ چھُ طاغوتس کُن جُکان، یہِ چھُ محمد رسول اللہ سٕنٛدِس فرمودس خلاف کران، یہِ چھُ سمجھان ٹیوٚک کرُن چھُ آسان، العیاذ باللہ، کوٚڑ لاگُن چھُ العیاذ باللہ آسان، گرٛیک پرُن چھُ آسان، بیٚیہِ کینٛہہ کرُن چھُ آسان، لیکن أمِس چھَنہٕ پَے کہِ ابراہیم خلیل اللہ علیہ الصلوۃ والسلامس یُس بہٕ یِمن دۄہن منٛز خصوصاً اکھ سۄ عبادت زِندٕ چھُس تھٲیِتھ، زِندٕ چھُس تھاوان، ییٚمیُک زِندٕ تھاونُک مےٚ حُکُم آو، أمِس چھِ پَے بہٕ چھُس چاروٲے ماران، مےٚ چھُس ماز کِلوٗ کھٮ۪وان۔ نادان سمجھ بیٹھا ہے، بہٕ چھُس ماز کِلوٗ کھٮ۪وان۔ آہ، نادان، بے وقوف، کم سطح سوچ وول انسان۔ تو سیکنڈری کوسچن چھُ یہِ، ماز پاو کھٮ۪نُک حُکُم، اجازت۔ ژےٚ چھُے کٹھ مارنہٕ بعد واپس دِوان رۄب۔ ژےٚ چھُے بوٚڑ جانور مارنہٕ بعد رۄب دِوان واپس۔ چھُکھ نہٕ سمجھان؟ مثال دِمے حِسی۔ یہِ گوٚو تیُتھُے ہیوٗ چیٖزا۔ مولانا امین اصلاحی چھِ جماعت اسلامی ہُنٛد اکھ بوٚڑ بار نفر۔ انتقال چھُ گوٚمُت، تدبر القرآن چھُ دیُتمُت تفسیٖر، شاندار کتھ۔ لیوٚکھمُت چھُ تفسیٖرس اندر، یُس زن قرآن پاکٕچ آیت چھِ، "لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقوی منکم۔" رۄبس چھُنہٕ ضروٗرت خوٗن، پوست، ماز تُہنٛدٮ۪ن جانورن ہُنٛد کینٛہہ، تٔمِس چھُ تُہُنٛد تقویٰ تہٕ دِلٕچ اخلاص ضروٗرت۔ ذیلس منٛز چھِ لیکھان، امیُک مطلب گوٚو کہِ اللہ تعالیٰ ہس نِش چھِنہٕ یِم چیٖز واتنٕے۔ دوٚپُن، نہیں، غلط چھُ۔ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز چھِ سٲری چیٖز واتان، خوٗن تہِ، پوست تہِ، ماز تہِ۔ پتہٕ چھُ یِوان أمِس یہِ واپس دِنہٕ، انسانو کھیٚو۔ مگر شاندار مثال چھکھ سمجھومُت مثال سۭتۍ۔ دوٚپُکھ، اکھ انسان چھُ، تٔمِس چھُ تاج، مثلاً اَتہِ ٹوٗپۍ۔ یہِ چھُ اَتھ ٹوپہِ پننہِ، اَتھ تاجس پننِس وقتہٕ کِس بادشاہس سپرد کران۔ دوٚپنس، حضرت بادشاہ صٲب، جان بادشاہ سلامت، میٲنۍ ٹوٗپۍ تہٕ میون یہِ تاج کرتن قبوٗل۔ بادشاہ اوس نرم خوے انسان، نرم طبیعت انسان، تٔمۍ دوٚپُس قبوٗل، مگر قبوٗل پتہٕ ووٚننس، یہِ ٹوٗپۍ، یہِ تاج ژےٚ میانہِ طرفہٕ وۄنۍ واپس۔ یہِ اوس گۄڈٕ تہِ تاج، ییٚلہِ چٲنِس تہٕ میٲنِس کلس پٮ۪ٹھ اوس۔ ییٚلہِ دیُت واپس بادشاہس، امِچ وقعت، امیُک اہمیت، امِچ حیثیت، امِچ عظمت تہٕ تعظیٖم بڑے، ییٚلہِ تٔمۍ بادشاہن رِٹرن کوٚر چٲنِس خدمتس منٛز۔ یہِ روٗد نہٕ سُہ تاج وۄنۍ کینٛہہ، یُس گۄڈٕ اوس۔ یہِ گوٚو وۄنۍ بادشاہ سُنٛد تاج، ژےٚ کوٚرُتھ تٔمۍ رژھ سا یہِ تاج واپس میانہِ طرفہٕ۔ فرماوان، قربان کرنہٕ بعد، رۄب سٕنٛدِس بارگاہس منٛز واتنہٕ بعد، رۄب ونان واپس ژےٚ، یہِ چھُنہٕ سُہ قربٲنی ژےٚ اللہ اکبر کٔرِتھ، یہِ چھُ بدل اکھ قربٲنی ہُنٛد جانور۔ سُہ کیٛاہ گوٚو؟ یُس ژےٚ اخلاص تہٕ للہیت سان ترٛووُتھ رۄب سٕنٛدِس بارگاہس منٛز یہِ جانور، یہِ دیُتُے رۄبن ژےٚ وۄنۍ اعزاز کٔرِتھ واپس، بشرطے کہِ ژےٚ آسی اخلاص، بشرطے کہِ ژےٚ آسی معلوم قربٲنی ہُنٛد مدعا اور مقصد، بشرطے کہِ ژےٚ پتہ آسی قربان چھُ کیٛاہ۔ ژےٚ چھُے وۄنۍ تہِ ماز کھیوٚن، اوسُے اَمہِ برٛونٛہہ تہِ ماز کھیوٚن، لیکن ہۄتھ نیت تہٕ یتھ نیت چھِ زمیٖن و آسمان فرق۔ کیٛازِ آسان نہٕ مفسرین، محدثین، فقہا ڈٔلمٕتۍ کینٛہہ، معاف کٔرۍزیو، بہٕ چھُس تھوڑا یہِ واریاہ کڑک ونان۔ فقہاء کرامو چھُ صراحتاً لیوٚکھمُت، ستھ چھِ بٔڑِس جانورس منٛز، اگر أکِس انسانس یہِ خیال اوس دِلس منٛز، ووٚن نہٕ تٔمۍ کینٛہہ۔ قربٲنی کرنہٕ وِزِ اوس أمِس خیال، وَلہٕ سا نَٹہٕ عیٖدا آے، نَٹہٕ کھٮ۪مو۔ غور سان بوٗزِو، فرمووُکھ، نیت چھِ أکِس فاسد۔ بظاہر تُہۍ سوٗنٛچِو 2 منٹ کے لیے۔ اگر اتھ نتیجہ کڑو، فاسد چھِ یہِ نیت، مگر یُس انسان خالص اللہ تعالیٰ سٕنٛدِ طرفہٕ قربٲنی کران، تٔمِس تہِ چھُ مازٕے کھیوٚن لاسٹس، لیکن ییٚمِس تہِ چھُ ماز کھیوٚن، مگر أمۍ کٔر نیت، نَٹہٕ عیٖدا آے، گُپن عیٖد آے، تیٖر عیٖد آے، فریزرس منٛز تھاونُک موقعہٕ آو، ستن منٛز تھٲوٕن یِہے نیت، وَلہٕ ناٹہِ پھوٚلا بنہِ، بیٚیہِ کیٛاہ پروایا چھُ؟ ستوٕنی ہیٚژ قربٲنی ختم۔ ضایع۔ بہٕ چھُس سمجھاوُن یژھان مثال، امہِ برعکس چھُ بیٛاکھ انسان، سُہ چھُ سمجھان خداے سُنٛد حُکم چھُ، محمد رسول اللہ سُنٛد طریٖقہٕ کار چھُ، ابراہیم خلیل اللہ سُنٛد سُنت چھُ، مےٚ چھِ قربٲنی امہِ باپتھ کرٕنۍ، یہِ تہِ کھیٚیہِ نا مازٕے؟ یہِ تہِ کھیٚیہِ نا مازٕے، یہِ تہِ بٲگرایہِ نا مازٕے۔ ہُہٕنٛز قربٲنی، یِہٕنٛز قربٲنی، ہُتہِ ظٲہِرن قربٲنی، یہِ تہِ ظٲہِرن قربٲنی۔ ہُہ ختم تہٕ کالعدم، یہِ رۄب سٕنٛدِس بارگاہس منٛز اعزاز تہٕ انعام۔ وۄنۍ مےٚ شروٗعس منٛز کتھ، دیٖن چھُ ناو، اسلام چھُ ناو، کینٛہہ ریئلٹیز ماننہِ۔ تِمن احکامن منٛز چھُ اکھ چیٖز مانُن اور ماننہٕ پتہٕ عملاوُن، سۄ گٔے قربٲنی۔ لُکھ چھِ سمجھان وٕنکیٚس، تُہۍ وٕچھِو کینٛہہ طبقُک، کینٛہہ گمراہ انسانن ہُنٛد، مسلمانن منٛزٕے صحیح، گمراہ صفس منٛز کھڑا، دپان مسلمان چھِ ڈٔلمٕتۍ، یِم چھِ خوٗن بہاوان، یِم چھِ نالٮ۪ن منٛز یہِ خوٗن کران ضایع۔ أسۍ کیٛازِ دِمو نہٕ 10 ٲسِن، 20 ٲسِن غریٖب غُرباتن؟ امہِ سۭتۍ گژھِ لُکن مدد، مۄنڈن مدد، ادارن مدد اور وغیرہ وغیرہ، مشن پکن برونٛہہ۔ زٕ چیٖز چھِ أمِس درخواست، پرُس تہِ کوٚر مےٚ کتہِ تام یہِ بیان۔ یِم افراد یِم زن گمراہ چھِ دپان قربٲنی کتھ کِژھ کرٕنۍ، قربٲنی یی 20,000، تِم 20,000 دِمو نقد کمن؟ غریٖب غُرباتن، مۄنڈن، مسکیٖنن، ادارن۔ أمِس چھُ ونُن، انسانا، تلا ون مےٚ برونٛہہ کنہِ، مےٚ کیٛاہ حظ ونہٕ ہا؟ دپُس، ونُس، دپُس، ژٕ چھُکھ سمجھان غریٖب غُرباتن 20,000، 10,000 ادارن دِنۍ، یہِ چھِ نیکی ہُنٛد کٲم۔ دوٚپُس، یہِ چھِ نیکی ہٕنٛز کٲم، ژٕ سمجھان اکھ۔ صدقس نیکی ہٕنٛز کٲم زانان ژٕ۔ مۄنڈٕ مسکیٖن پالٕنۍ اور أمِس رۄپیَس 10,000، 20,000 دیُن، کانٛہہ ادارٕ پالُن، یہِ کٔمۍ چھُے ژےٚ ووٚنمُت یہِ چھِ عبادت؟ مسلمانس چھُ یہِ سوال، تٔمِس انسانس، مسلمانس، یُس گمرٲہی منٛز پھٔسِتھ دپان قربٲنی ٲس نہٕ ضروٗری کرٕنۍ کینٛہہ، قربٲنی چھنہٕ ضروٗری کرٕنۍ کینٛہہ، یہِ کرو رۄپیَس 10,000 کٲنٛسہِ غریٖبس ادا، سُے کرِ امہِ سۭتۍ پنٕنۍ عیٖد رٕتۍ پٲٹھۍ۔ أمِس دپو، ژےٚ کٔمۍ دوٚپُے غریٖبس چھُ صدقہٕ دِنہٕ سۭتۍ ثواب؟ خلاص، ؤنِو، یہِ کیٛاہ دَپہِ جواب؟ یہِ دَپہِ نا، مےٚ چھُ بوٗزمُت خۄداے تہٕ خۄداے سٕنٛدِس رسوٗلس سۭتۍ۔ ہے، تُہۍ چھِو رۄپیَس 10,000 دِوان بَچہِ، اَتھ کیٛاہ چھُو تۄہہِ تَران؟ اَدٕ تۄہہِ کیٛاہ ووٚنوٕ یہِ چھُ ثواب؟ اَدٕ گوٚو ژٕ دَپَکھ، مےٚ دوٚپ پنٕنۍ دٮ۪ماغن، لیکن چون دٮ۪ماغ کیٛاہ چھُ؟ چٲنِس دٮ۪ماغس کیٛاہ ویلیو چھُ؟ یہِ فرموو خۄداے تہٕ خۄداے سٕنٛدۍ رسوٗلن۔ اَتھ چھُ ثواب۔ أمِس طبقس، گمراہ انسانس ؤنۍتو، ژےٚ یتھ صدقس، خٲراتس سمجھان چھُکھ عبادت، اتھ کیٛازِ چھُکھ سمجھان ژٕ عبادت؟ وۄتھ یۄس زن قربٲنی ہُنٛد حُکم چھُ، سُہ کیٛازِ دِنی خۄداے تہٕ خۄداے سٕنٛدۍ رسوٗلن فرموو؟ تتھ کیٛازِ چھے ژےٚ گژھان عقلہِ کوٗنِچ تہٕ عقل چھے سونٛچُن بنٛد کران؟ سۄ کیٛاہ ووٚن تیٚلہِ خۄداے تہٕ خۄداے سٕنٛدۍ رسوٗلن؟ سۄ چھِ عبادت، یہِ چھِ عبادتُک پہلو الگ الگ، یہِ چھِ الگ خیراتُک عبادت، ہُہ چھُ الگ مسلہٕ۔ یتھ تہِ چھُ ثواب، ہۄتھ تہِ چھُ ثواب، لیکن تیٚلہِ چھُ ثواب ییٚلہِ اخلاص سان آسہِ، تیٚلہِ چھُ ثواب ییٚلہِ ژےٚ زونُتھ یی، مونُتھ یی، فرموو خۄداے تہٕ خۄداے سٕنٛدۍ رسوٗلن۔ چٲنِس دٮ۪ماغس، میٲنِس دٮ۪ماغس تریا یہِ فِکرِ یا نہ ترِ سۄ فِکرِ، تیٚلہِ تہِ چھِ یہِ عبادت۔ بیٛاکھ چیٖز وَنو یِمن اِنسانن، گُمراہ تریٖن اِنسان۔ تُہۍ چھِو دَپان رۄپیَس 10,000، 20,000 دِمو غریٖب غُرباتن، بہت اچھی بات۔ رسم و رواجن منٛز کوٗتاہ خرٕچ چھُو کران، تۄہہِ چھُو پٮ۪وان اَمے دۄہ غریٖب یاد؟ کوٚرو اللہ تعالیٰ یِمن دٮ۪ماغن سیٚزر، یا گٔیوٕ مُکملٕے خراب تہٕ درٛایوٕ دایرے کار نِش نٮ۪بر؟ تُہۍ چھُوا اَمے ساتہٕ اَمہِ وِزِ یاد پٮ۪وان غریٖب تہٕ غُربات؟ ؤری بعد ؤریَس چھُو نا تۄہہِ پٮ۪وان غریٖب یاد کینٛہہ؟ یِمن کنوکیشنن منٛز، پروگرامن منٛز تُہۍ ہتہٕ بٔدی جنس، ہتہٕ بٔدی رۄپیہِ چھِو خرٕچ تہٕ فضوٗل کران، تَمہِ وِزِ چھُو نا تۄہہِ پٮ۪وان یاد؟ یا وا اسلامُک شعارُک موقعہٕ، یا وا اسلامُک حُکم پالنُک موقعہٕ؟ ژےٚ کوٚر نہ یورٕ دۄہ تَمے ساتہٕ؟ ژٕ چھُکھ وَنان قربٲنی چھُ نعوذ باللہ خوٗن بہاوُن تہٕ مٔکریر کرُن، زٔمیٖن آلوٗد کرٕنۍ، بیٚیہِ یِم نٔدی تہٕ نالہِ خوٗنہٕ سۭتۍ آلوٗد کرنہِ۔ اَمہِ برعکس دِمو أسۍ غریٖب غُرباتٕے بیٚیہِ ادارنٕے رفٲہی کامہِ منٛز کرو خرٕچ۔ اَمہِ برونٛہہ چھُے نہ زانٛہہ پٮ۪وان یاد۔ یورٕ دۄہ کوٚر مےٚ۔ آو یہِ سمجھ؟ بہٕ اوسُس عرض کران، میانیو عزیزو، حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو، ترٛےٚ، یِم گٔے عقلی دلیل یِم زن ٲس أمِس انسانس گمراہس منٛز۔ فرمو محمد رسول اللہ، امہِ پتہٕ چھِ چھُٹی۔ امہِ پتہٕ چھِ، اوٚتس تام دِتی ژےٚ اَسہِ عقلی جواب، گۄڈٕ ووت نقلی جواب۔ فرمو نبی صٲبو، ایام اضحیہ 10، 11 تہٕ 12، اور اکہِ قول مطابق امام شافعی صٲبن 13 تہِ، لیکن جمہوٗرو سۭتۍ چھُنہٕ سُہ مونمُت کینٛہہ۔ 10، 11 تہٕ 12 چھِ اقوال، تِمنٕے منٛز گژھِ قربٲنی تہِ کرٕنۍ، 12 شام برونٛہہ برونٛہہ۔ فرموو نبی صٲبو، یِمن ایام اضحیہن منٛز چھُنہٕ اہراق الدم، خوٗن بہاونہٕ ورٲے رۄب سٕنٛدِس بارگاہس منٛز زیادٕ ٹٲٹھ عمل بیٚیہِ کٕہٕنۍ تہِ نہٕ۔ ما عمل آدمی من ایام النحر احب الی اللہ من اہراق الدم۔ خدای سٕنٛدِس بارگاہس منٛز ایام اضحیہن اندر اگر ٹٲٹھ کانٛہہ عمل، فضیلت واجن کانٛہہ عمل، صحیح ترین محبوب کانٛہہ عمل، سُہ چھُ صرف اکھ، رۄب سٕنٛدِس بارگاہس منٛز جانور کو کاٹ دو اللہ کی خاطر۔ نہ صدقہٕ، نہ منڈن، نہ مسکینن، نہ بیٚیہِ کانٛہہ عمل۔ اگر ہے تو وہ یہی ہے۔ حج تہِ چھُ امہِ برونٛہٕے ادا گژھُن، سُہ چھُ آز تِمن 9 ذی الحجہ، عرفات، آز چھُ رکن اعظم تِم ادا کران۔ حج چھُ آز ڈِپینڈڈ آز، بیٚیہِ گوٚو زیادٕ کھۄتہٕ زیادٕ پگاہ اکھ عمل، یتھ ونو پتہٕ طواف زیارت، پگاہ گژھن حٲج چھُٹی کرن، پتہٕ روٗز رمی جمار، شیطان مارٕنۍ، یہِ چھُ 12مِس تٲریٖخ گژھان، یہِ چھُ واجب عمل۔ رُکُن چھُ زٕے حجس منٛز، اکھ گوٚو أزِچ عمل، یوم عرفہ دۄہ قیام، وقوف عرفہ کرُن، بیٚیہِ گوٚو امہِ بعد 10، 11 تہٕ 12 تٲریٖخس تام کُنہِ ساتہٕ تہِ طواف زیارت ادا کرُن۔ وننُک غرض چھُ یی، وقت چھُنہٕ کینٛہہ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ بہٕ چھُس عرض کران، یہِ سمجھِو تُہۍ، یہِ دِیِو پننِس دٮ۪ماغس پھٮ۪س۔ فضائل و مسائل چھِو تُہۍ سٮ۪ٹھاہ بوزٕنۍ۔ ییٚمہِ ساتہٕ چھُر چلٲیِو، ییٚمہِ ساتہٕ قربانس چھُر چلٲیِو، تَمہِ ساتہٕ کٔرِو یہِ احساس زِندٕ۔ اگر کوٚروٕ نہٕ میانیو عزیٖزو، تۄہہِ تہِ روٗز سُے کُنہِ کوٗنس منٛز، وَلہٕ چھُ آز نٹہٕ پاوا کھیٚنۍ، وَلہٕ آز چھُ جانور ذبح کرُن، لۄکُٹ وال وا کِنہٕ بوٚڑ مارو، کینٛہہ پرواے چھُنہٕ۔ تۄہہِ آسہِ نہٕ تتھ حقیٖقتس پٮ۪ٹھ، تۄہہِ آسہِ نہٕ مُدعا تہٕ مقصدس پٮ۪ٹھ، یُس فرمو خداے تہٕ خداے سُنٛد رسوٗلو، یُس فرمو حضرت نبی علیہ الصلوۃ والسلامو، یُس انجام دِژ خلیل اللہن پننہِ عملہٕ سۭتۍ ثٲبت۔ بہٕ چھُس اکھ وجہ، اچھا، بیٛاکھ اکھ وجہ آو مےٚ اتھ ذہنس منٛز، خصوٗصاً لگہِ سا اَسہِ تہِ بکار، بیٚیہِ یِمن گمراہ انسانن تہِ لگہِ بکار کہِ ٹھیٖک چھُ، تُہۍ چھِو ونان یِمن ایام اضحیٰن منٛز چھُنہٕ قربٲنی زیادٕ ضروٗری کینٛہہ، أسۍ کرہون کانٛہہ غریٖب غُرباتٕے آباد۔ ییٚتہِ تہِ چھُ گۄڈٕ چھُ چھٔکرٲیِتھ بیٚہوان، تُہۍ پکڑٮ۪ن ہِنٛدۍ پٲٹھۍ، کانٛہہ سمجھاو نہٕ تُہُنٛد تہِ زانٛہہ۔ اگر زٕے سب تہِ آسن، مِل جُل کے آسن بیٚہوان، تھوڑا بہت اگر گیم تہِ تھاوان گرٕ موٗجوٗب، لیکن بِہِو تھوڑا قریب قریب، اَتہِ گژھِ ہا کَتھ سمجھاونہِ آسان۔ تُہۍ تھٲیزیو تھوڑا ذہنس منٛز، اور ذہن تھٲیزیو حٲضِر۔ ییٚمہِ ساتہٕ خلیل اللہس خواب آو اسماعیل ذبح کرنُک، اسماعیل ذبح کرنُک خواب ییٚلہِ آو ابراہیمس، ابراہیم علیہ الصلوۃ والسلامس تگہِ ہا نا اتھ خوابس کانٛہہ تٲویٖلا کرٕنۍ؟ یہی رہو، میرے ساتھ رہو دماغ۔ خلیل اللہ ییٚلہِ خواب آو، اکہِ روایتہِ مطٲبق 3 دۄہن، اکہِ روایتہِ مطٲبق 7 دۄہن۔ پتہٕ دوٚپُن فرزندس، مےٚ وُچھُکھ ژٕ ذبح کران بار بار خوابس اندر، جان کیا رائے؟ قرآن چھُ کوٹ کران صافاتس منٛز، دوٚپنس، کر ژٕ یہِ ژےٚ حُکم چھُے، ژٕ رَٹکھ مےٚ صابرینو منٛز۔ ییٚلہِ وۄنۍ یہِ عمل لٲج کرٕنۍ، ابراہیمس کیٛاہ ضروٗرت ٲس، خلیل اللہس کیٛاہ ضروٗرت ٲس اسماعیل مذبح خان نیُن، ذبح خان نیُن، اور دوٚپنس، وَلہٕ بہٕ کرَتھ تَتہِ ژےٚ ذبح۔ سُہ دَپہِ ہا، وَلہٕ آسہِ کیٛاہ خوابا، تٲویٖلا کرِ ہا، أکۍ چھِ یِمن خرافات تہٕ یِم زن خراب دٮ۪ماغ وٲلۍ انسانن ہٕنٛدۍ پٲٹھۍ پننِس پانس مسلمان ونان، پننِس پانس بیٚیہِ چھِ ونان سکالرس۔ These are گمراہ انسان، یہِ چھُ گمراہ۔ 100 بائی 100 گمراہ۔ سوشل میڈیا پہ بھائی نہیں، بڑا طرح کے سبق پڑھاتے ہیں۔ ہندو پاک میں بہت کثرت سے ایسے انسان ہیں، انہوں نے پڑھی پڑھاوان چھِ قربٲنی چھےٚ لٲزم، خیرات کٔرِو، دفٲعی ادارہ چلٲیِو، مسلمان تنظیٖمن دِیِو ساتھ۔ وٕنکیٚس چھِ تَمی زیادٕ، وہ ضروری ہوگا، وہ ضروری ہے۔ ضروری رہے گا۔ قربانی اپنی جگہ اہم، قربانی سے کوئی کمپرومائز نہیں۔ خلیل اللہ تگہِ ہا نا تعبیرا کرٕنۍ۔ رۄبس دپہِ ہا، تلہ رۄب سٕنٛدِ بارگاہس منٛز، رۄبا، ژٕ چھُکھ مےٚ خواب بار بار ہاوان، تلہٕ سا مےٚ دپ تہٕ اَمِچ تعبیرا کیٛاہ؟ گمراہ انسان، ژٕ چھُکھ سمجھان منمانی زندگی کر مےٚ اختیار، بہٕ لاگہٕ لیٚدٕر تہٕ بہٕ لاگہٕ تَوُر شریعتس محمد رسول اللہ صلی اللہ علیہ وسلم آئینس۔ دین چھُ سُے، مذہب چھُ سُے، قرآن چھُ سُے، احادیث چھِ تی اور اعمال چھِ تِم، تَمہِ ورٲے چھُنہٕ کِہیٖنۍ۔ ژےٚ ییٖتَنے کھوپڑی منٛز، ژےٚ ییٖتَنے دٮ۪ماغ مُبارکس منٛز، ژےٚ ییٖتَنے ذہن شریفس منٛز، یا نہ ییٖتَنے، یہاں سر جھکانا ہے، یہاں سر تسلیم خم ہونا ہے، ییٚتہِ چھُنہٕ چون تہٕ چرا کرنُک کٲنٛسہِ اجازتٕے۔ وۄنۍ چھُ تۄہہِ بہٕ ونان، یِہوے روح چھُ تھاوُن یاد۔ اوٚنوا جانور؟ نور علیٰ نور۔ اوٚنوُ نا؟ ییٚمہِ ساتہٕ کرُن چھُ، تَمے ساتہٕ یہِ تھٲیِو کم سے کم یاد، ییٚمہِ ساتہٕ ذبح کرن وول چھُر چلایہِ، دِل کِس کوٗنس منٛز ٲسۍزیو خیال کران، زندٕ یہِ، یا اللہ، ژےٚ کٔرتھا یہِ قربٲنی قبوٗل کِنہٕ نہ؟ ابراہیم خلیل اللہن کریووُے اسماعیل ذبح، ژےٚ کوٚرُتھ تُہنٛدِس فدیس منٛز اکھ جانور عطا، یہِ چھُ چٲنۍ کرم تہٕ نوازش۔ اگر اسہِ تہِ آسہِ ہا تی حکم، اسہِ اوس تیٚلہِ سارنٕے پنٕنۍ پنٕنۍ فرزند کرٕنۍ ذبح۔ اصل حکم اوس تی، مگر کیٛاہ تام اوس چون کرم، اصل اوس چون بدلٕے مقصد۔ مگر ییٚمہِ ساتہٕ ذبح کرن وول خاندار گریُک یِہنٛدِ طرفہٕ ذبح کرن، سُہ گژھِ ضروٗری یہِ امیجن کرُن، خصوصاً پڑھا لکھا طبقہٕ۔ کیا یہ اللہ کا حکم ہے؟ کیا تُہۍ بوٗزِو، چھُ خۄداے سُنٛد حُکُم۔ تیٚلہِ کٔرِو تُہۍ، یِم زَن یِم چھِنہ یِم طبقہٕ گُمراہ، یِم کَرن تیٚلہِ پَگاہ تام سارنٕے مسلن چھُٹی۔ دَپان نٮ۪ماز تہِ کَرِ ضروٗری، زکوٰۃ تہِ کَرِ ضروٗری، حج تہٕ عُشُر کَرِ ضروٗری۔ خیر، یہِ ؤنِو تُہۍ، چھُ خۄداے سُنٛد حُکُم، چھُ محمد رسول اللہ سُنٛد حُکُم، چھُ خلیل اللہ سُنٛد طریقہ کار۔ اللہ تعالیٰ دِیِن توفیق، یُس زن روح، یُس زن مقصد قربٲنی چھُ، سُہ گژھِ نو تۄہہِ تہِ حٲصِل، سُہ یِنو تۄہہِ تہِ سمجھ، سُہ یی مےٚ تہِ سمجھ۔ امہِ سۭتۍ چھُ اللہ تعالیٰ یہِ یژھان۔ اور ٲخری کتھ کہِ مسلمانو، تۄہہِ منٛز گوٚژھ شعوٗر بیدار گژھُن قربٲنی دِنن ہُنٛد۔ تُہۍ چھِو بظٲہِر خوٗن بہاوان، جانور ذبح کران۔ اصل گٔژھِو تُہۍ پننِس دِلس تہٕ کلیجس ذبح کرٕنۍ۔ کیٛاہ سُے آواز گژھِ وُتھِنۍ، یُس زن قرآنن ووٚن، یُس زن تُہۍ نیتہِ منٛز پران چھِو آسان، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ رۄبا، میٲنۍ نماز، نُسُک چھُ ونان اعمالِ حجن تہِ تہٕ قربٲنی تہِ۔ میٲنۍ یہِ قربٲنی، محیایا، میون زندٕ روزُن، ٹِل دین ڈیتھ، اور میون تمہِ پتہٕ مرُن، للہ کے لیے ہے، رب العالمین، عالمینن ہُنٛد یُس زن پروردگار۔ نہ کھیٚیہِ ماز پاوا، کٹہٕ پوٗتا، فریزرس منٛز بوٚر، نٮ۪بر کوٚڑمُت ترٛٲیِو ڈاکُر تہِ، تۄہہِ باسیو اَسہِ ؤژھ قربٲنی۔ مُدعا اوس مدِ نظر، مقصد اوس مدِ نظر، یہِ اوس یاد، تُہٕنٛز تہٕ میٲنۍ قربٲنی چھِ تیٚلہِ قبوٗل، اگر نہٕ، تیٚلہِ چھَنہٕ یہِ قبوٗل کینٛہہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔